السلام علیکم دوستو، مجھے امید ہے کہ آپ سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ دوستو، تُہۍ وٕچھِو، مےٚ چھِ اَتھَس کٮ۪تھ بٲتَل، آز بَناو بہٕ یَتھ بٲتلہِ گَملہٕ۔ یَتھ بَناو بہٕ لۄکُٹ گَملہٕ، سُہ ہٮ۪کو أسۍ کُنہِ تہِ جایہِ تھٲیِتھ، چاہے پارکہِ منٛز، چاہے گَرِ، سُہ ہٮ۪کو أسۍ کُنہِ جایہِ تھٲیِتھ۔ تُہۍ روٗزِو ویٖڈیوَس منٛز کنٹِنیوٗ، تُہۍ وٕچھِو یَتھ کِتھ کٔنۍ بَناو بہٕ لۄکُٹ گَملہٕ۔ بٲتَل گژھِ آسٕنۍ یِتھ کٔنۍ، یَتھ کوٚر مےٚ گۄڈٕنیتھٕے زوٚد، تاکہِ یہِ چھِ آسان یَتھ دوٚر، یَتھ چھِ لَگان واریاہ ٹایم، یَتھ ویٖڈیو گژھِ نہٕ بوٚڑ گژھُن کینٛہہ۔ وٕچھِو تُہۍ یہِ ویٖڈیو، یَتھ کِتھ کٔنۍ بَناو بہٕ گَملہٕ۔ دوستو، گۄڈٕ ژَٹُن یہِ کہِ یِتھ کٔنۍ۔ یہِ گژھِ ٹھانٛڈ تہِ آسُن لٲگِتھ، ٹھانٛڈَس کٔرۍ مےٚ زٕ زٔدۍ۔ یہِ گژھِ آسُن یہِ کہِ یِتھ کٔنۍ، یِتھ کٔنۍ چھُ یہِ گۄڈٕ پارٹ اَتھ ژَٹُن، دوٚیِم پارٹ ژَٹُن۔ ووٚنمَے دَگ چھَم۔ راتھ کُن منٛز درٛام ہٮ۪نٛگ، تَوَے اَسہِ اوس گژھان جنٛگ۔ راتھ کُن منٛز درٛام ہٮ۪نٛگ، تَوَے اَسہِ اوس گژھان جنٛگ۔ زٕ پارٹ چھِ مےٚ یِتھ کٔنۍ ژَٹٕنۍ۔ ختم کٔرمَکھ ختم۔ تَوَے ٲسٕکھ ژٕے مےٚ کھران، مےٚ نہٕ تران فِکرے۔ تَوَے ٲسٕکھ ژٕے مےٚ کھران، مےٚ نہٕ تران فِکرے۔ یہِ کَمہِ سۭتۍ چھِ سٲنۍ ژَران، مےٚ نہٕ تران فِکرے۔ اَسہِ کُس ہا بدتمیٖز کران، مےٚ نہٕ تران فِکرے۔ تُہۍ وٕچھِو، وٕنہِ بَنیو نہٕ کِہیٖنۍ، وٕنہِ ترٛاوٕ بہٕ اَتھ میٚژ منٛز، تَمہِ پَتہٕ لاگو اَتھ پوش، وٕچھو یہِ دَرِ سیوٚد۔ گوٚو کوٚر دۄدٕے بنٛد، نِکَس تہِ آو پھٕٹِتھ دَنٛد۔ گوٚو تہِ ہا کوٚر دۄدٕے بنٛد، نِکَس تہِ آو پھٕٹِتھ دَنٛد۔ ڈَل والہٕ، بہٕ کَتہِ بیٚہمہٕ وۄنۍ أمۍ سٕے سۭتۍ؟ نِچ تہِ چھَم نہٕ۔ دوستو، تۄہہِ وٕچھِو، یہِ چھُ گَملہٕ۔ یُس اَتھ مےٚ بٲتلہٕ کٔرۍ زٔدۍ زٕ، اگر یَتھ آب ترٛوو پیٚٹھۍ، یَتھ گژھِ نہٕ آب جمع کینٛہہ، سُہ نیرِ اَپٲری۔ وٕچھ، وٕچھ، کھالہِ اَتھ پوش۔ کھالہِ اَتھ۔